باے مرحوٗم عبدالرشید پھلو، ییٚمۍ سُنٛد آز دۄہ ییٚتنَس مناونہٕ چھُ یِوان۔ یِم اوترٕ رحمان صٲبنہِ ڈارس اَتہِ مجلس منٛز، محفلہِ منٛز ٲسۍ، تِمن ٲس مےٚ التماس کوٚرمُت، تِمو کوٚر پنُن وعدٕ پوٗرٕ۔ تِم وٲتۍ یوٚتنَس مرحوٗم عبدالرشید پھلو صٲبس خراج عقیدت پیش کوٚرُکھ۔ بہٕ چھُس تِہُنٛد سٮ۪ٹھاہ سے سٮ۪ٹھاہ شُکُر گُزار۔ بہٕ پانہٕ پرویز احمد پھلو، مرحوٗم عبدالرشید پھلو سُنٛد فرزند، یہِ چھُ بڑٕ کرم، نوازش، مہربٲنی رب الکریم سٕنٛز، ییٚمۍ بہٕ اتھ لایق بنوونس یا میٲنۍ باقٕے برادر۔ أسۍ چھِنہٕ کُنہِ تہِ محتاجُک تعارُف کینٛہہ۔ اَسہِ اوس مول عبدالرشید پھلو صٲب، تۄہہِ چھو سارنٕے تہِ خبر، یَتھ منٛز چھِ أڑۍ نٔوۍ نٔوۍ تہِ کران شرکت، تِمن چھَنہٕ خبر آسان کینٛہہ۔ اَمہِ کِنۍ چھُس بیٚیہِ بار بار وَنان، تِم ٲسۍ پانہٕ غلام احمد صوٗفۍ صٲبَس سۭتۍ سنگت کران۔ تِمو کٔر گۄڈٕ غلام احمد صوٗفۍ صٲبَس سۭتۍ سنگت، اَدٕ درٛاے تِم فیلڈَس۔ کینٛژَس ٹایمَس کٔرٕکھ عبدالرشید حافظَس سۭتۍ تہِ سنگت۔ تِم ٲسۍ پانہٕ ریڈیو، ٹی وی، انفارمیشن یا کلچر اکیڈمی یا تہِ کُنہِ تہِ جایہِ کانٛہہ پروگرام اوس آسان، تِم ٲسۍ واتان، تِم ٲسۍ خدمت کران۔ بیٚیہِ اَکہِ لَٹہِ چھُس وَنان، سٲنۍ یِم بٲے، یِم گامہٕ پٮ۪ٹھ چھِ آمٕتۍ، رحیم صٲب سما گلوکار ایسوسیشن، یِمن ٲس مےٚ دعوت کٔرمٕژ، یِم آیہِ، بہٕ چھُس یِہُنٛد شُکُر گُزار۔ بیٚیہِ اَکہِ لَٹہِ چھُس وَنان، کلچر اکیڈمی ٲس مےٚ ترٛٲومٕژ زٕ رٮ۪تھ برونٛٹھ چِٹھۍ، تِم ہیٚکۍ نہٕ وٲتِتھ، تِمو کوٚر نہٕ تعاوُن مےٚ سۭتۍ کِہیٖنۍ۔ یَتھ محفِلہِ سۭتۍ کوٚر نہٕ تِمو تعاوُن کِہیٖنۍ۔ بہٕ چھُس تِہُنٛد تہِ شُکُر گُزار۔ آسہِ کینٛہہ پرابلم تہٕ مگر بیٚیہِ اَکہِ لَٹہِ چھُس وَنان یِمَن بایَن، رفیٖقَن، دوستَن، یارَن، اگر وَننَس منٛز کینٛہہ سہو خطا سپدیو، تَتھ چھُس بہٕ منٛگان معٲفی۔ آز ییٚتنَس 31 جُلاے، وارٕ کارٕ اِنشاءاللہ موت گژھِ یاوری کَرُن، رۄب سُنٛد گژھِ یَژھُن۔ یُس یہِ دۄہ چھُ یِوان، اِنشاءاللہ الرحمن، تُہنٛدِ دۄیہِ خٲر گۄڈٕ، تُہنٛدِ دُعا سۭتۍ چھُس بہٕ پکان۔ یِہوٚے آسہِ ہر ؤری 31 جُلاے، اِنشاءاللہ الرحمن۔ تہٕ ییٚتنَس آمٕتۍ چھِ مےٚ بیٚیہِ تہِ پنٕنۍ کلاکار یار بٲے، یِمو ناو لیکھنومُت چھُ، سارنٕے دِمو پنٕنۍ پنٕنۍ وٲرۍ۔ اِنشاءاللہ بریک تہِ گٔے یپٲرۍ ختم تہٕ بوٗزتو آرام سان۔ بیٚیہِ کٔرۍزیو اُمتِ محمدس کٔرۍزیو دۄیہِ خٲر، کیازِ گۄڈٕ گژھِ جنت اُمتِ محمدس، پتہٕ سانٮ۪ن ارمانن اِنشاءاللہ۔ سٲری کٔرِو آمیٖن۔ خدایا عبدالرشیدنِس روحس تہِ کٔرۍزِ مغفرت، سانٮ۪ن ارمانن تہِ کٔرۍزِ مغفرت، یِمن نہٕ کانٛہہ چھُ تِمن تہِ کٔرۍزِ مغفرت یا اللہ۔ یتھ جماعتس تہِ کٔرۍزِ مغفرت، یِمن میانٮ۪ن رفیٖقن تہِ کٔرۍزِ مغفرت، یِم ییٚتنس وٲتۍ۔ کیازِ زِندٕ سۭتۍ چھُ گۄڈٕ مغفرت آسان منٛگُن، ادٕ مٔرِتھ۔ تہٕ اللہ تعالیٰ پوشنٲونو تۄہہِ تہِ، مٲلِس ماجہِ ہٕنٛز یٲری کٔرنو خدا۔ کیازِ زانہِ سُے، ییٚمِس نہٕ یتھ دُنیاہس پٮ۪ٹھ مول موج چھُ آسان کِہیٖنۍ۔ یہِ چھُ سُے زانان، یہِ چھُ تُہُنٛدُے کرم، تُہُنٛدی دُعا سۭتۍ چھُس بہٕ یہِ دۄہ کران۔ تہٕ باقٕے اگر کٲنٛسہِ تہِ بٲیِس میٲنِس ییٚتہِ نَس تکلیٖف واتہِ کُنہِ قٕسمُک، دِل آزٲری گژھِ، بہٕ چھُس معٲفی منٛگان بیٚیہِ۔ تُہۍ بوٗزِو، باقٕے وسلام۔ ییٚتٮ۪تھ جمع گژھُن، یَتھ چھِ عظمت، یَتھ چھُ حضرت شاہ ہمدان ییٚتٮ۪تھ، علی مردان۔ ناظم مظاہر العجائب لقاؤنا في النوائب كل هم غم سينجلي الله بنبوتك يا رسول الله. يا رسول الله صلى الله عليه وسلم وبولايتك يا علي، يا علي، يا علي. صدق الله عليه وسلم۔ آزیُک دۄہ چھُ سارنٕے مُبارک۔ یہِ چھُ عبدالرشید خلوص صٲب، ییٚمۍ پننہِ زندگی منٛز فنس حوصلہٕ افزٲیی کٔر شرافت سان۔ تہٕ یہِ چھُ بیٚیہِ مُبارک، یہِ چھُ أمِس پنُن فرزند آرگنایز کران۔ ییٚمہِ وِزِ تہِ مےٚ چھُ ییٚتہِ اکھ غرض روزان کہِ تُہۍ یِم بُزرگ میٲنِس مٲلۍ سٕنٛدِ وٲنٛسہِ، تٔمِس لۄکٕٹۍ چھِ کینٛہہ، یِم چھِ سماجن تہِ ستٲومٕتۍ، عیالن تہِ ستٲومٕتۍ، سورُے کینٛہہ کرنہٕ پتہٕ ونان چھِ، تۄہہِ کیٛاہ کوٚروٕ وُنیُک تام؟ مگر بہٕ چھُس دَپان، یِم گژھِ ہفتس منٛز 15 دۄہن منٛز اَکہِ لَٹہِ یِتھَے کٔنۍ پارکن منٛز سمکھٕنۍ، پتہٕ گژھِ یِم اکھ أکِس بُتھ وٕچھِنۍ۔ یِمن گوٚژھ ترُن فِکرِ کہِ نہ، یہِ چھُ اَسہِ لۄکچارُک یار، تہٕ أسۍ ٲسۍ یِتھَے کٔنۍ سمان، أسۍ ٲسۍ یِتھَے کٔنۍ وۄلسنس یِوان، تہٕ پتہٕ ٲسۍ یِم دۄہ مناوان۔ کیٛازِ یتھ زمانس منٛز تہٕ یتھ دورس منٛز چھُ ییٚتہِ کِس بُزرگس یوت سورُے چھوڑمُت۔ باقٕے لۄکُٹ بچہٕ اگر دۄد کھیٚیہِ، أمِس چھُ موبایلس۔ تٔمِس کھۄتہٕ بوٚڑ اگر آسہِ، تٔمِس چھُ موبایلس۔ تٔمِس چھِ پنٕنۍ دُنیا۔ نو ڈاوُٹ سُہ چھُ گرس منٛز، نو ڈاوُٹ سُہ چھُ مُسلمان۔ مگر تٔمِس یُس موبایلس سۭتۍ اَتھس کٮ۪تھ دیُت، سُہ تھوٚو نہٕ اَسہِ قٲدٕ بنٛدن ہُنٛد محتاج کِہیٖنۍ۔ چوٗنٛکہِ مےٚ چھُ عبدالرشید خلوص صٲب یِتھ کٔنۍ یاد، ہے، یِمن چھِنہ مایِک تہِ یِہوٚے پرابلم۔ اکھ سیکنڈ حظ ییٚتٮ۪ن۔ عبدالرشید خلوص صٲبُن چھُ مےٚ یاد، یِم ٲسۍ رحمان صٲب۔ Hello, hello. تھٲیِو سا یہِ چَنٛدٕ۔ ہے، یَتھ چھِ حظ علاج کینٛہہ؟ نہ، یہِ چھُنہٕ گژھان یہِ۔ عبدالرشید خلوص صٲب، ییٚلہِ رحمان صٲب ڈاکٹر سٕنٛدِس دۄہَس پٮ۪ٹھ یِوان ٲسۍ، ہیلو۔ پتہٕ ٲسۍ یِم گٮ۪وان۔ مےٚ چھُ اکھ دۄہ یاد، تہٕ ییٚلہِ أمۍ گرِ تٔمی دۄہ ووٚنمُت تٔمِس مےٚ چانہِ مِسِز۔ طنزٕ وۄنۍ یہِ۔ بہٕ چھُس اوٗرۍ نیرٕ، ژٕ گژھکھ گرٕ، تٔتی دِمے تٔمۍ بوبَس اَتہِ چھُ تہٕ سُہ چھُ تٔتھی۔ نیرہَس بہٕ سرِ بازٲرۍ، چھِم تَنہِ تٮ۪نٛگَل لٲرۍ۔ اللہ تعالیٰ کٔرِنَس درجات بُلند، بندے چھُ آزاد کٔرِنَس۔ یہِ سلسلہٕ یَتھ شہرَس یِہوٚے رونق و زیٖنت قٲیِم تہٕ دٲیِم۔ أسۍ چھِ اَمِکی پہرٕدار، باقٕے نہ چھِ اَسہِ لَچھَن ہٕنٛز ضروٗرت، نہ ساسَن ہٕنٛز۔ اللہ تعالیٰ کَرِ پَنٕنۍ مروت اَسہِ پانَے۔ بیٚیہِ تھٲیزیو یاد، عرشٕچ جویی۔